ییٚمِس انجامٕچ فکر آسہِ، تٔمۍ سٕنٛدی اعمال چھِ تبدیل سپدان دُنیاہس اندر۔ ییٚلہِ انجامُک ڈر، خوف آسہِ نہٕ کینٛہہ، تیٚلہِ وٕچھِو تُہۍ مُسلمانو، ییٚلہِ نہٕ رِزلٹُک خوف تہٕ ڈر آسہِ کینٛہہ، تیٚلہِ وٕچھِو تُہۍ مُسلمانو، تیٚلہِ چھُنہٕ پتہٕ اکھ انسان پیپرٕچ تیٲری کران کینٛہہ، امتحانٕچ تیٲری کران کینٛہہ۔ تیٚلہِ چھِ یہِ امہِ پیپرٕچ، امہِ امتحانٕچ تہِ واریاہ کمزوری ورتاوان دُنیاہس اندر۔ تیٚلہِ چھُنہٕ یہِ امہِ خٲطرٕ تیار سپدان کینٛہہ۔ کیازِ؟ انجامُک خوف، رِزلٹُک خوف چھُنہٕ کینٛہہ۔ گوٚو، ییٚمِس انسانس انجامُک خوف آسہِ، رِزلٹُک خوف آسہِ، جواب دِہی ہُنٛد خوف آسہِ، رۄبس برونٛٹھ کنہِ کھڑا گژھنُک خوف تہٕ احساس آسہِ، أمِس انسان سٕنٛز زندگی چھِ ضروٗر، ضروٗر بدلان، ضروٗر بدلان۔ گوٚو مُسلمانو، انجامُک خوف چھُ زندگی ہٕنٛدِ خٲطرٕ سٮ۪ٹھاہ زیادٕ ضروٗری، واریاہ زیادٕ اہم۔ یِتھ پٲٹھۍ زن أکِس چراغس، یِتھ پٲٹھۍ زن أکِس ژٲنٛگِس تیٖلٕچ ضروٗرت چھِ آسان، تِتھے پٲٹھۍ چھِ أکِس انسان سٕنٛز زندگی اندر انجام کِس خوفس کُن نظر ترٛاونٕچ ضروٗرت، رِزلٹ کِس خوفس کُن نظر ترٛاونٕچ ضروٗرت، فکر کرنٕچ ضروٗرت کہِ پگاہ کیٛاہ آسہِ میانہِ خٲطرٕ رِزلٹ، مےٚ کُس انجام آسہِ پگاہ در دربارِ حضرت اللہ جل وعلا۔ مُسلمانو، ییٚلہِ زن انسانس نظر چھِ ہٹان، نظر چھِ دوٗران ٲخرت کہِ امہِ تصور نِش، ٲخرت کہِ حساب و کتاب نِش، انسانس چھِ پتہٕ لۄکٕٹۍ لۄکٕٹۍ مسٲیل تہِ واریاہ بٔڑۍ ڈِسپیوٗٹٕس باسان۔ واریاہ یِم لۄکچہِ لۄکچہِ ڈِفرنسز چھِ انسانس بٔڑۍ ڈِسپیوٗٹٕس پتہٕ باسان۔ لۄکٕٹۍ لۄکٕٹۍ مسلہٕ مسٲیل، لۄکچہِ لۄکچہِ پریشٲنی چھِ انسانس بٔڑۍ بار مُصیبتن ہٕنٛدۍ پہاڑ نظرِ یِوان۔ کیازِ؟ ٲخرتس پٮ۪ٹھ چھنہٕ آسان نظر، ٲخرتس پٮ۪ٹھ چھِ نظر آسان ہٹیمٕژ، دوٗر گٔمٕژ۔